دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ راتھ کرے سرینگرٕ کِس گونڈ حسی بٹ علاقس منٛز أکۍ شخصن، ییٚمِس زن ناو اوس الطاف میٖر، تٔمۍ کرے آصفہ بشیٖر ناوٕچ اکھ کوٗر قتل۔ وٕنکیٚس چھِ آصفہ بشیٖرنہِ ماجہِ ہٕنٛز تہٕ أہٕنٛزِ فیملی ہٕنٛز اکھ ویڈیو کلپ پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وائرل چلان، یتھ منٛز تِم سٲرٕے سٹوری چھِ ونان، کیٛاہ دٔلیٖل گٔے۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ أسۍ۔ تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چینل چھِو کٔرمٕژ سبسکرائب، چینل کٔرزیو سبسکرائب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ چھُ تۄہہِ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ ویڈیوس منٛز برونٛہہ کُن مزیٖد کتھ۔ گٔیے بٹوارِ پٮ۪ٹھ۔ بٹوارِ پٮ۪ٹھ۔ تۄہہِ ٲس نہٕ اَمِچ پتہ کینٛہہ کہِ أمِس؟ نہ حظ، اَسہِ ٲس نہٕ کُنِچ پتہ۔ وۄنۍ کیٛاہ چھُ، تُہۍ کیٛاہ چھُو یژھان وَنُن؟ نہ حظ، أسۍ چھِ یژھان قٲتلَس چھُ سزا دیُن۔ وٕنکیٚن چھِ یِم یِہے کوٗر، پگاہ آسہِ بیٚیہِ سٕنٛز کوٗر۔ أمِس گژھِ سزایہِ موت دیُن۔ یِتھَے بہٕ چھَس کرُن۔ بہٕ حظ چھَس آپریشن، مےٚ حظ چھُ آپریشن۔ خۄداے دِنَے صبر، خۄداے دِنَے صبر۔ أسۍ کرو کوٗشِش پننہِ طرفہٕ حٲکمَن تام واتناوٕنۍ۔ 25 ؤرِش کوٗر حظ ٲسٕم تہٕ مگر گریجویشن کٔرِتھ ٲسٕم۔ صبر، صبر دِنَے خۄداے۔ اَسہِ چھُ صبر، صبر۔ السلام علیکم۔ تُہۍ ؤنۍتو اسم شریف۔ شبیر احمد تیلی حظ۔ شبیر احمد تیلی۔ اچھا، یہِ بچی کیٛاہ واتیو تۄہہِ؟ یہِ نظر چھُ گوٚمُت۔ یہِ آو أمِس پِتٕر حظ۔ اچھا، تُہۍ چھِو پِتٕر أمِس۔ اَہَن حظ، آ۔ کوتاہ ایج آسہِ یہِ؟ 25 ؤرِش حظ۔ 25؟ اَہَن حظ، آ، 25 ؤرِش آسہِ یہِ۔ اچھا، کیٛاہ خاص کیٛاہ یِتھ کٔنۍ تۄہہِ یِوان لَبنہٕ؟ کانٛہہ پٔرٹِکیوٗلَر وجہ؟ یہِ لٔڑکہٕ کَتیُک اوس یُس یہِ قٲتِل چھُ؟ یہِ چھُ شہرُک حظ۔ أمِس کِتھ کٔنۍ اوس یور یُن گژھُن کینٛہہ تۄہہِ؟ نہ حظ، نہ، نہ، یور اوس، نہ حظ، نہ۔ یہِ درٛاے اسلام آباد حظ۔ اچھا۔ یہِ درٛاے اسلام آباد حظ، 10:30 درٛاے ییٚتہِ اسلام آباد۔ 10:30 کاہ آسہِ ہا، یی آسہِ ہا، ٹایم آسہِ ہا یی۔ یہِ درٛاے اسلام آباد، دوٚپ مےٚ چھِ اسلام آباد کٲم۔ ٹھیٖک۔ یہِ حظ یَپٲرۍ گوٚو۔ اچھا، ٹھیٖک۔ أمۍ اوس پٔرِتھ مۄکلومُت؟ اَہَن حظ، گریجویشن کٔرِتھ چھُ کوٚرمُت گریجویشن۔ اَہَن حظ، أمِس آسہِ یہِ ہسا یہِ کوٗر تہِ وُتران، أمِس نِکاح وِکاح کَرِ اَسہِ، تیٚلہِ کَتہِ کَرٕ ہا؟ تیٚلہِ کَتہِ؟ اَمہِ چیٖزٕچ پَتہ؟ نہ حظ، نہ، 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 اَمہِ چیٖزٕچ چھَنہٕ۔ یہِ چھُ تورٕ تہِ، یہِ کیٛاہ چھُ وَنان، الطاف میٖر۔ تہِ آسہِ الطاف میٖر، آسہِ دعوت، یہِ آسہِ تورٕ بیٚہوان شہرکُے۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، تُہۍ کٔرِو أمِس بیٚنہِ ہِنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا تہٕ أمِس سٕنٛدِس مٲلِس ماجہِ کٔرِنۍ صبر جمیٖل عطا۔ دوستو، وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔